ہے کلمہ یا۔ ہے کیٛاہ یا؟ ہے مےٚ نا دوٚر نہٕ اکھ دۄہ تہِ روزدٲری۔ پگہٕکۍ پٮ۪ٹھ روزے بہٕ مگر کنٹِنیوٗ۔ ہے پگہٕکۍ پٮ۪ٹھ کیٛاہ روزکھ کنٹِنیوٗ؟ پگاہ عیٖد چھےٚ۔ مگر یہِ چھِ ترٛٹھ چالاک۔ ہے، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ یِہوٚے پریشان ہیوٗ خٲرٕے چھا؟ ہے، یَتھ ہا لوٚگُن روٗد تہٕ پریشان تہِ چھُس واریاہ زیادٕ۔ کیٛاہ پریشٲنی چھے؟ ہے، کیٛاہ وَنے، مجبوٗری تہِ چھِ واریاہ زیادٕ تہٕ پریشٲنی تہِ یَپٲرۍ۔ کیٛاہ پریشٲنی چھے ژےٚ؟ ہے، مےٚ چھِ رۄپیہِ 1000 چھِ مجبوٗری وٕنکیٚس۔ ہے، روز تیٚلہِ پریشانٕے، بہٕ نیرَے۔ ہے، أمۍ سُنٛد یہِ ما منٛگہِ مے، بہٕ کَتہِ منٛگہٕ ہا نَتہٕ أمِس، یہِ نَے دِیی نہٕ۔ ہے، کِفایدا یو، مسجد کَپٲرۍ ہیوٗ؟ ہے، ژےٚ کیٛاہ چھُے مسجد کَرُن وٕنکیٚس؟ کۄس نٮ۪ماز چھےٚ، ژٕ چھُکھ دَپان مسجد کَپٲرۍ چھےٚ؟ ہُہ کیٛاہ چھے ہُپٲرۍ، کیٛاہ چھُے کَرُن؟ ہے، مےٚ ژےٚ زنانٕے۔ گوٚو ژےٚ چھُے گژھُن اعلان کرنہِ۔ آ، تیٚلہِ یپٲرۍ چھِ، یپٲرۍ نیر، نیر جلدی پہم۔ ہے، مےٚ نہ چھُنہٕ گژھُن اعلان کرنہِ، ژےٚ کیٛاہ گوٚوُے؟ تیٚلہِ کیٛاہ کرنہِ گژھکھ ژٕ مٔشیٖد پٮ۪ٹھ؟ ہے، بہٕ پرے شُکرانچہِ نٮ۪ماز زٕ رکٲژ۔ گوٚو ژٕ چھُکھ خۄش مےٚ ژےٚ چھِ زنان، تَمی پرہکھ نٮ۪ماز۔ یہِ نہ پزی نہٕ ژےٚ، بہٕ نیرٕ۔ ہے، ژےٚ وَنے بہٕ تِژھ کَتھ ہا، ژٕ مَرَکھ اَسان اَسان۔ ہے، تھاو تیٚلہِ مٲوَن ییٚلہِ بہٕ مَرٕ۔ ہے، وَن، ہے، وَن وۄنۍ، ہے، وَن وۄنۍ، ہے۔ ہے، کیٛاہ وَنَے، نیر۔ ہے، وَن وۄنۍ، ہے، وَن وۄنۍ۔ ہے، کلمہ یا دَپان ہا کیٛاہ تام ژےٚ ٲسی آمٕتۍ کورِ مٲلۍ وٕچھنہِ راتھ۔ کیٛاہ کھوٚتوکھا پسنٛد کِنہٕ کِہیٖنۍ نہٕ؟ ہے، ژھٕن بَلاے موتُلی کَتھ، ییٚتٮ۪ن آسہِ واریاہ بوزان، ژھُٹراو۔ ہے، وَن تا وۄنۍ، ہے، وَن تا وۄنۍ، پسنٛد کھوٚتوکھا کِنہٕ کِہیٖنۍ نہٕ؟ ہے، ییٚلہِ ژےٚ وۄنۍ بوزنٕے چھُے نا، تِمو ووٚن أتھۍ ڈِزاینَس منٛز ہٲیِو بدل کانٛہہ کَلَر۔ ہے، توتہِ چھُکھ وَنان ژٕ بکواس، ہے۔ تیٚلہِ بیٚہو بہٕ، ہے، نیر۔ ہے، اَکھ چیٖزا وَنے، اَسہِ لٔڑکَن ہا چھِ وۄنۍ نامُمکِنٕے یہِ رِشتہٕ بَنُن۔ ہے، کیٛاہ دٔلیٖل، ہے، خٲرٕے چھا؟ ژٕ کیٛاہ دَپان، تۄہہِ اَسہِ بَنہِ رِشتَے؟ خٲرٕے چھا، کیٛازِ بَنہِ نہٕ؟ ہے، تِکیٛازِ یِم کورِ لَجہِ وۄنۍ بٕلَن پٮ۪ٹھ مَرنہِ۔ مگر پوٚز آسہِ، مےٚ تہِ وٕچھ راتھ ویٖڈیو کِلِپ، تٔمِس ہا ییٖژ دٲر، شاید آسہِ تٔمِس ژوٗرِم زنان۔ یہِ چھُ پوٚز وَنان۔ ہے، ژٕ وَن تہٕ مےٚ، ترٛیش چانہٕ سۭتۍ کیٛاہ گژھان؟ ہے، ترٛیشہِ ہُنٛد بۄچھِ چھا ژَلان؟ ہے، میون مقصد چھُ، ترٛیشہِ سۭتۍ کَم فٲیدٕ چھِ میلان؟ اَدٕ مےٚ کَم نۄقصان وَنی؟ ہے بویا، کینٛہہ دِ کھٮ۪نس، آز چھُ ماہِ رمضان چلان، خۄدا سوزی جنت۔ ہے نیرے، یہِ زٔمیٖن گوٚوُے ژےٚ۔ ہے ژٕ وَن تہٕ مےٚ، یہِ زٔمیٖن چھا چونُے؟ ہے تیٚلہِ کیٛاہ جنت چھا چٲنِس مٲلۍ سُنٛد؟